سیدنا حسن رضی اللہ تعالیٰ عنہ گۄڈٕنِکہِ دۄہ پٮ۪ٹھ، یُتھُے پیغمبر کریمو بوٗز، اُہُنٛد گرٕ نیوٗکھ تشریف اشرف، "ارونی ابنی"، ہٲیُن مےٚ پنُن فرزند۔ تنہٕ پٮ۪ٹھ ووٚتھ نہٕ یہِ زانٛہہ پیغمبر کریم نہِ کۄچھِ منٛز بۄن کینٛہہ۔ تنہٕ پٮ۪ٹھ کٔر أمِس مسلسل پرورش رسول اللہ صلی اللہ علیہ وسلم۔ اور اکھ دۄہ بنیو، ترمذی شریفُک حدیث مبارک، جاء عن ابن عباس، ابن عباس سٕنٛدِ روایت، ان النبی اقبل وهو يحمله على رقبته۔ پیغمبر صٲب آے اورٕ اوٚنُکھ تشریف، حضرت حسن اوسُکھ پننِس دوشے مبارکس پٮ۪ٹھ، پھیٚکِس پٮ۪ٹھ تُلمُت۔ فلقيه رجل، وتہِ آو شخصا اکھ۔ فقال نعم المركب ركبت يا غلام۔ دوٚپنس، اے گوٚبرا، عظیم چھِ سۄ ہستی ییٚمِس دوشے مبارکن پٮ۪ٹھ سوار چھُکھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، فقال رسول اللہ ونعم الراكب هو، عظیم چھُ سُہ تہِ یُس میانٮ۪ن دوشے مبارکن پٮ۪ٹھ وٕنکیٚنس سوار چھُ۔ ہُمۍ شخصن کٔر بیان رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز عظمت تہٕ شرف۔ پیغمبر کریمو کوٚرُس واپس بیان سیدنا حسن سٕنٛز عظمت تہٕ فضیلت۔ امہِ واقعہ تل چھُ فکرِ تران، پیغمبر کریم چھِ یِنہٕ تہٕ گژھنہٕ وِزِ حضرت حسنس ٲسمٕتۍ سۭتۍ سۭتۍ پکناوان۔ اور یُتُے یوت نہٕ کینٛہہ، حضرت حسن اوس نمازِ منٛز پیغمبر کریمن سۭتۍ نیران۔ امہِ پتہٕ یُتھُے رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نمازِ منٛز کھڑا آسان، تِمن ؤنۍزیو، یِم آز دپان چھِو، ژورے اونٛگجہِ تھٲیزیو دۄن کھورن درمیان، کھور تھٲیزیو ٹایٹ ٹایٹ۔ دٔپِکھ، یہِ چھِ حدیث مبارک۔ اور اتھ اندر چھُ آمُت، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نمازِ منٛز کھڑا آسان، سیدنا حسن اوس درٛوڑ انان، دۄیو پایے مبارکو مٔنٛزۍ اوس گژھان نیٖرِتھ۔ پیغمبر کریمو کۭژاہ فرق ٲس آسان تھٲومٕژ دۄن زانوے مبارکن درمیان، ییٚمہِ منٛز سیدنا حسن گُزرِتھ اوس ہٮ۪کان۔ بعض اوقات چھُ یِوان وننہٕ، ہے، ٹایٹ ٹایٹ تھٲیِو کھور، دوٗر دوٗر مہ تھٲیِو، یہِ ہسا چھُ خلاف سنت۔ نہ، یہِ چھُنہٕ خلاف سنت۔ یپٲرۍ بچہِ ہیوٚک گُزرِتھ، درٛوڑ اوس ترٛاوان۔ اور ییٚلہِ نبی کریم صلی اللہ علیہ وسلم سجدس وسہن، کان رسول اللہ صلی اللہ علیہ وسلم یصلی بنا، یہِ کرن ابو بکرہ بیان رضی اللہ تعالی عنہ، وکان الحسن یجیء وهو صغیر فکان کلما سجد رسول اللہ وثب علی رقبته وظہرہ۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم سجدس ٲسۍ وسان، حضرت حسن اوس وۄٹھ لایان تِہنٛزن شانَے مبارکن پٮ۪ٹھ۔ اور امہِ تل چھُ تران فکرِ تربیت کِتھ پٲٹھۍ چھِ حضرت حسن رضی اللہ تعالی عنہ سپٕزمٕژ پیغمبر کریم صلی اللہ علیہ وسلمن سۭتۍ سۭتۍ۔ پیغمبر کریمو کٔر تٔمِس لۄکٹہِ پٮ۪ٹھ تربیت حلال کھٮ۪نس پٮ۪ٹھ۔ اور یہِ چھُ أزکِس نوجوانس تھاوُن خیال، مادٕ پرستی ہٕنٛدِس یتھ دورس منٛز، یتھ منٛز نہٕ انسان وٕچھان چھُ حلال تہٕ حرام، یتھ منٛز انسانن غذٲیی اجناسن منٛز تہِ زہر تروو، یتھ منٛز انسانن تِم غذٲیی اجناس لوٗکن پیش کٔرۍ، یِمن مُتعلق آز اسہِ ووت واریاہ ؤری یِم چیٖز کھٮ۪وان، آز ننیو یِم ٲسۍ سڑیمٕتۍ، آز ننیو یِم ٲسۍ مُضِر۔ اتھ کارٕبار کِس تلاطم خیز طوٗفٲنی ماحولس منٛز أکِس مُسلمان نوجوانس خٲطرٕ رہبری وتہِ ٲسۍ نِوان تشریف اشرف پیغمبر کریم صلی اللہ علیہ وسلم۔ ابو ہریرہ کرن بیان صحیحینن ہٕنٛز روایت، اخذ الحسن تمرة من تمر الصدقة، من تمر الصدقة۔ حسن رضی اللہ تعالیٰ عنہ تُل صدقُک کھٔزٕر، زکاتُک کھٔزٕر، یُتھُے ٲسس منٛز ترٛووُن، پیغمبر کریمو کوٚرُس کخن کخن، یعنی ارم بها، یِژھن ترٛٲیِتھ۔ یِتھ پٲٹھۍ أسۍ چھِ پننِس سماجس منٛز، عرب چھِ ونان کخ کخ، أسۍ چھِ ونان تھوٗ تھوٗ۔ اگر أسۍ کانٛہہ وٕچھون ٲسس منٛز بوٚرُن کینٛہہ چیٖز، ییٖتِس، خاص کر بچہِ، ییٖتِس کالس أسۍ تٔمِس ونو یہِ چھُ خراب، یہِ چھُ، أمۍ ما آسہِ نٮ۪نٛگلومُت۔ امہِ ساتن چھِ گژھان اشارٕچ زبان استعمال۔ امہِ ساتن چھِ أمِس أسۍ ونان تھوٗ تھوٗ، یعنی یِژھن ترٛٲیِتھ یہِ۔ سُہ چھُ لفظ بوزنہٕ بغٲر سانیو یِمو اشارو سۭتۍ ہُہ چیٖز ٲسس منٛز ترٛاوان۔ تی فرموس کخن کخن، یعنی ارم بها، اما علمت انا لا ناکل الصدقة۔ فرمایس، اے حسن، ژےٚ چھے نا پتہ زکوٰۃُک مال چھُ پیغمبر کریمس تہٕ اِہنٛدِس اہل و عیالس پٮ۪ٹھ حرام۔ قاضی عیاض سُنٛد شرح تہٕ امام نووی رحمۃ اللہ علیہ سُنٛد شرح چھُ ونان کہِ اتٮ۪نس چھِ تران فکرِ حسنِ تربیت، کِتھ پٲٹھۍ کٔر پیغمبر کریم صلی اللہ علیہ وسلم أمِس بچس اشارٕ سۭتۍ الفاظو برونٛہہ اور حرام نِش پتھ تھاوُن۔ امہِ پتہٕ فرمٲیس، کیٛاہ ژےٚ چھے نا پتہ کہِ أسۍ چھِنہٕ یہِ چیٖز کھٮ۪وان؟ اڑٮ۪ن رِوایتن منٛز چھِ، ان الصدقہ لا تحل لنا، یہِ چیٖز چھُنہٕ سانہِ خٲطرٕ حلال کِہیٖنۍ۔ ییٚلہِ واقعہ جمل آو پیش، جنگِ جمل، یُس جنگ صلحس پٮ۪ٹھ گٔیو اختتام پذیٖر، مگر بدقسمتی ٲس امہِ چیٖزٕچ کہِ راتھ کیُتھ کوٚر دشمنانِ اسلام حملہٕ۔ ربذہ ناوچہِ جایہِ رُکیو حضرت علی سُنٛد قٲفلہٕ۔ پتہٕ ؤتھۍ کینٛہہ زِٹھۍ زِٹھۍ یا ونو کینٛہہ مٲہِرِ کلام، تِمو کوٚر تقریر۔ اتھ منٛز ووٚتھ حضرت حسن رضی اللہ تعالیٰ عنہ، فبکا، ودُن ہیوٚتُن۔ مٲلۍ دوٚپنس، اے حسن، مہ ود، کر کلام، ون کیٛاہ چھُے ونُن۔ دوٚپنس، یا ابت انی کنت اشرت علیک بالمقام وانا اشیرہ الآن۔ طبقات ابن سعدس منٛز۔ دوٚپنس، مول، اے میانہِ باب صٲب، مےٚ ونیووُے مدیٖنسٕے منٛز مہ نیر اتھ جنگس خٲطرٕ۔ وٕنکٮ۪ن تہِ چھُے میون مشورٕ یِہوٚے، مہ نیر اتھ جنگس خٲطرٕ۔ ییٚلہِ حضرت علی رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا درٛاے، امہِ پتہٕ آیہِ مُسلمان، کٔرٕکھ بیعت حضرت حسن رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھس پٮ۪ٹھ۔ اور امہِ پتہٕ کٲفی زیادٕ لوٗکھ یِمو حضرت حسن رضی اللہ تعالیٰ عنہ سۭتۍ بیعت کٔر۔ امہِ پتہٕ بوٗز تِمو کہِ شامس منٛز چھُ معاویہ رضی اللہ تعالیٰ عنہ۔ تِہُنٛد نظریہ چھُ بدل، یِم مےٚ سۭتۍ لوٗکھ کوٗفٕکۍ، عراقٕکۍ، یِہُنٛد نظریہ چھُ بدل۔ حضرت حسن رضی اللہ تعالیٰ عنہ درٛاو اکھ بٔڑ بارٕ جماعت ہٮ۪تھ سیدنا معاویہ رضی اللہ تعالیٰ عنہس کُن کٔرٕن پیش قدمی۔ اور وتہِ گوٚو أکِس جایہِ دۄنوٕنی فوجن اورٕ یورٕ آمنا سامنا۔ امہِ پتہٕ چھِ حضرت حسن رضی اللہ تعالیٰ عنہ پانہٕ ؤنۍ کران مشورٕ پننٮ۪ن زِٹھٮ۪ن زِٹھٮ۪ن ساتھین سۭتۍ۔ امہِ پتہٕ مشورٕ کرنہٕ پتہٕ أمِس باسیو کہِ وٕنکیٚنس زینہِ دۄیو منٛز اکھ جماعت تیٚلہِ، ییٚلہِ بیٚیہِ جماعتُک نٮ۪صٕف کھۄتہٕ زیادٕ حصہٕ یتھ زٔمیٖنس منٛز دفن یی کرنہٕ، تیٚلے زینہِ اکھ جماعت۔ اور أمۍ دِژ امہِ ساتن ترجیح، اور أمۍ کوٚر امہِ ساتن خطبہٕ پیش، دوٚپُن، انی رأیت رأیا احب ان تتابعونی علیہ۔ بہٕ چھُس اکھ راے مشورٕ دِوان، میانیو ہمدردو، میانیو ساتھ دِنہٕ والیو، مےٚ چھِ وۄمید تُہۍ مٲنِو۔ دوٚپہس، سۄ کیٛاہ چھِ؟ دوٚپنکھ، مےٚ چھِ اکھ راے یہِ کہِ بہٕ کرٕ یہِ معاملہٕ سورُے حوالہٕ سیدنا معاویہ رضی اللہ تعالیٰ عنہ۔ فقد طالت الفتنة وسفكت الدماء وقطعت السبل۔ فتنہٕ بڑیو واریاہ زیادٕ، قتل و غارت گری گٔے، اور یِتھے پٲٹھۍ وتہٕ تہِ روزٕ نہٕ وۄنۍ محفوٗظ کِہیٖنۍ۔ دوٚپنس، بہٕ چھُس سمجھان کہِ بہٕ ہسا دِمہٕ۔ امہِ پتہٕ کوٚرُن تقریر حضرت معاویہ رضی اللہ تعالیٰ عنہس برونٛٹھ کَنہِ۔ دوٚپنس، اے معاویہ، اگر امیُک ژٕ زیادٕ آسکھ حقدار، آز کوٚرمے تیٚلہِ حق حوالہٕ۔ اگر امیُک بہٕ آسہٕ زیادٕ حقدار، تیٚلہِ چھُس بہٕ پننہِ امہِ حقہٕ نِش آز امہِ موٗجوٗب پتھ ہٹان، تاکہِ یُتھ نہٕ مُسلمانن درمیان کُنہِ قٕسمُک کانٛہہ جنگ گژھِ، کُنہِ قٕسمُک کانٛہہ فتنہٕ گژھِ۔ امہِ پتہٕ پٔرنس آیت، وَإِنْ أَدْرِي لَعَلَّهُ فِتْنَةٌ لَكُمْ وَمَتَاعٌ إِلَىٰ حِينٍ۔ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھو، مُدتِ خلافت یۄس حسن رضی اللہ تعالیٰ عنہ سٕنٛز روٗز، سُہ روٗز 7 رٮ۪تن تہٕ 11 دۄہن، اور امہِ پتہٕ ترٛٲو تِمو یہِ چیٖز، اور اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم ہٕنٛدِس فرمانس پٮ۪ٹھ کٔرٕکھ عمل، ان ابنی ھذا سید، میون یہِ نیٚچوٗ یہِ ہسا چھُ سردار۔ مرضِ وفات، اور تاریخ چھِ بیان کران، تٔمِس آو زہر دِنہٕ، تٔمِس آو پنُن بوے سیدنا حسین رضی اللہ تعالیٰ عنہ، دوٚپنس، ژےٚ کٔمۍ دیُتنَے زہر؟ حضرت حسنن فرمووُس، ژٕ ہٮ۪ککھا تٔمِس انتقام؟ دوٚپنس، آ۔ دوٚپنس، اگر پٔزۍ پٲٹھۍ تٔمی اوس دیُتمُت ییٚمِس پٮ۪ٹھ مےٚ شک چھُ، تیٚلہِ چھُ اللہ تعالیٰ زیادٕ بہتر بدلہٕ ہٮ۪نہٕ وول۔ اگر نہٕ تٔمۍ اوس دیُتمُت، تیٚلہِ کیٛازِ کرہن ژٕ میانہِ بدلہٕ سُہ شخص قتل یُس پگاہ بری الذمہ آسہِ؟ ہر اعتبار اوس حضرت حسن یژھان کانٛہہ فتنہٕ گوٚژھ نہٕ گژھُن، کانٛہہ فساد گوٚژھ نہٕ گژھُن۔ ییٚلہِ مرضِ وفات اوس، دگ ٲس پننِس ٲخری انتہاس تام، اتے آوُس اکھ صاحبہ، اورٕ روایتن منٛز چھُ، اتے آوُس بوے، اور امہِ پتہٕ کٔرنس تسلی، دیُتنس، دوٚپنس، اے میانہِ بایہِ، یہِ چھِ تِہنٛز فضیلت، یی ؤنِتھ کرٕ بہٕ انشاءاللہ اختتام۔ تقدم علی ابویک علی و فاطمہ۔ دوٚپنَس، عنقریب سَمکھَکھ ژٕ اَمہِ مرنہٕ پتہٕ پننِس مٲلِس ماجہِ حضرت علی تہٕ فاطمہ۔ وجدیک النبی صلی اللہ علیہ وسلم وخدیجہ۔ بیٚیہِ سَمکھَکھ پننٮ۪ن دۄن بٕڈببن، یعنی بٕڈببس تہٕ دادی رسول اللہ صلی اللہ علیہ وسلمس تہٕ حضرت خدیجہ۔ واعمامک حمزہ وجعفر۔ بیٚیہِ سپدی وٕے ملاقات مرنہٕ پتہٕ دۄن پیٚترن سۭتۍ، سیدنا حمزہ سۭتۍ تہٕ جعفرس سۭتۍ۔ واخوالک، بیٚیہِ سمکھکھ پننٮ۪ن مامن، قاسم وطیب وابراہیم۔ قاسم، طیب تہٕ ابراہیم، یعنی رسول اللہ صلی اللہ علیہ وسلم فرزند۔ وخالاتک، ماسہٕ آسنے پیارن، رقیہ وام کلثوم وزینب۔ اکھ آسی رقیہ، بیٚیہِ ام کلثوم، بیٚیہِ زینب، یعنی رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز دختر مبارکہ۔ اور فسری عنہ، روایتس اندر البدایہ والنہایہ کہِ حوالہٕ، حضرت حسنن ییٚلہِ یہِ بوٗز کہِ مےٚ کٕمن عظیٖم ہستین سۭتۍ چھُ بُتھِ ملاقات سپدن وول، یکدم گوٚو خۄش۔ اور امہِ پتہٕ کینٛہہ دۄہ گٔژھِتھ یا کینٛہہ وقت گٔژھِتھ درٛاے ییٚمہِ دُنیا سیدنا حسن رضی اللہ تعالیٰ عنہ، عظیٖم کارنامہٕ پتھ کُن ترٲیِتھ، خیر و بلایی ہٕنٛز اکھ عظیٖم کتاب پتھ کُن ترٲیِتھ، انسٲنیت کہِ نفع خٲطرٕ، بلٲیی خٲطرٕ، فٲیدٕ خٲطرٕ اکھ عظیٖم کارنامہٕ پتھ کُن ترٲیِتھ۔ اور تِہنٛدیو کارنامو منٛز یُس علماء گٔنٛزراوان سرِ فہرست، سۄ گٔے قربٲنی دِنۍ، بیعت یۄس تِمن سۭتۍ کرنہٕ ٲس آمٕژ، تمہِ نِش تنازل کرُن۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲسِن لاتعداد رضوان تہٕ رحمت صحابہ کرامن، اہلِ بیت اطہارن پٮ۪ٹھ، یِمو اللہ تعالیٰ سٕنٛدِس پیغمبر صلی اللہ علیہ وسلم نِش یہِ دینِ اسلام بوٗز اور تمہِ پتہٕ واتنووُکھ اسہِ تام۔ رب العالمینس کرو زار پار، اللہ تعالیٰ تھٲیِن یتھ مجلس منعقد کرن والٮ۪ن ذمہٕ دارن بصحت و سلامت، بحفظ و امان۔ اللہ تعالیٰ دِیِن یہِ اجتماع منعقد کرنس، یہِ عظیم الشان کانفرنس منعقد کرنس پٮ۪ٹھ یِمن اجر عظیم۔ اور بوزن والٮ۪ن، یِم صبح پٮ۪ٹھ ییٚتٮ۪نس پنُن دۄہ دیان صرف کٔرِتھ، پنٕنۍ مصروفیت ترٲیِتھ ییٚتٮ۪نس بوزان چھِ، اللہ تعالیٰ تھٲیِن تِمن تہِ بحفظ و امان، بصحت و سلامت۔ پروردگارا، بہٕ چھُس سفرس منٛز اور سفرٕکۍ دعا چھِ گژھان قبوٗل۔ سانٮ۪ن والدینن کر مغفرت، رب ارحمہما کما ربیانی صغیرا۔ سٲنۍ جٲیز حاجت کر روا۔ الہ العالمین، أسۍ چھِ زار پار کران، یِم بے اولاد، تِمن سوز اولاد۔ یِمن اولاد چھِ سوٗزمٕتۍ، تِم بناوُکھ اولاد صالح، تِمن کر حفاظت، اولادن ہُنٛد ہاو بہار۔ آمین یا رب العالمین۔ اللہ تعالیٰ ہن ییٚمہِ ساتن انسان کٔرۍ پٲدٕ، یِمن بخشن مختلف خصوصیات، اور تِمن خصوصیاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ گٔے لوٗکھ مشہوٗر، اور اُمتس ووت، کائناتس ووت، انسٲنیتس ووت تِمن خصوصیاتن ہُنٛد فٲیدٕ۔ اور امہِ پتہٕ روٗد زمانس اندر تِہُنٛد حسنِ ذکر باقی تہٕ موجود۔ کانٛہہ گوٚو مشہوٗر شجاعت کِس بُنیادس پٮ۪ٹھ، کانٛہہ گوٚو مشہوٗر علم و ادب کِس بُنیادس پٮ۪ٹھ، کانٛہہ گوٚو مشہوٗر حسنِ قیادت کِس بُنیادس پٮ۪ٹھ، کٲنٛسہِ ہُنٛد روٗد پتھ کُنتھ جود و سخاوت، اور کٲنٛسہِ ہُنٛد روٗد پتھ کُنتھ کثرتِ حلم، نرمی تہٕ بُردُبٲری۔ الغرض، مختلف تاریخی ہستی روزٕ تِم کہِ ییٚلہِ تِہُنٛد ناو آو ہٮ۪نہٕ، تِہنٛدِس ناوس پٔتۍ کِنۍ چھُپِتھ یۄس انسٲنیت خٲطرٕ اکھ عظیٖم تاریخ ٲس، تِہُنٛد ناوٕے یوت اوس کٲفی تاریخ دۄہراونہٕ خٲطرٕ، لوٗکن اندر تِم اوصاف یاد پاوناونہٕ خٲطرٕ۔ اگر کانٛہہ صاحب اوسمُت چھُ ییٚمِس منٛز یِم سٲری صفت موجود ٲسۍ، اور واریاہ ٲسۍ تِم یِمن منٛز اللہ تعالیٰ ہن کٲنٛسہِ منٛز زٕ صفت، کٲنٛسہِ منٛز ترٛےٚ صفت، کٲنٛسہِ منٛز 10 صفت، کم و بیش صفت تھٲومٕتۍ چھِ۔ اور اگر کانٛہہ صاحب اوسمُت چھُ ییٚمِس منٛز یِمو اندرٕ واریاہ زیادٕ صفت موجود ٲسۍ، تِمو اصحابو منٛز اوس اکھ سیدنا حسن ابن علی رضی اللہ تعالیٰ عنہ، بیٚیہِ سیدنا حسین ابن علی رضی اللہ تعالیٰ عنہ۔ اللہ تعالیٰ سٕنٛز رضا ٲسِن یِمن دۄن بارنٮ۪ن، بیٚیہِ یِہنٛدِس والدِ محترمس، یِہنٛزِ والدہ محترمس، بیٚیہِ باقٕے صحابہ کرامن۔ چونکہ یتھ عظیم کانفرنسہِ منٛز تہٕ أزکِس دورس منٛز چھِ اشد ضرورت کہ أسۍ زانو حسنین کریمینن ہٕنٛدۍ عظیم صفات اور تِہنٛدۍ مناقب، تِہنٛدۍ عظیم کارنامہٕ۔ تمہِ پتہٕ کرو جوان پننہِ جایہِ تہٕ بزرگ پننہِ جایہِ تِم اوصاف پانس اندر پٲدٕ کرنٕچ کوٗشش۔ اور یِہے چھِ زندٕ ضمیر آسنٕچ علامت، یِہے چھِ رُت مسلمان آسنٕچ علامت۔ ییٚلہِ رُت مسلمان کٲنٛسہِ ہٕنٛدۍ تعریف چھُ بوزان، سُہ چھُ پانس اندر تِم اوصاف جمع کرنٕچ تہٕ پانس اندر تِم اوصاف اننٕچ کوٗشش کران، یِم اوصاف تہنٛدِس ممدوحس اندر ہُمِس شخصس منٛز ٲسمٕتۍ چھِ، ییٚمہِ سٕنٛدۍ تعریف چھِ یِوان کرنہٕ۔ اگر انسان بیٚیہِ سٕنٛدۍ تعریف بوزِ، بیٚیہِ سُنٛد رٕژر بوزِ، اکہِ کن بوٗزُن، بیٚیہِ کن ترٛووُن، اگر بیٚیہِ سٕنٛز خٲمی بوزِ، پتہٕ تِمے کامہِ کرِ، یِم خٲمی آسہٕ، تیٚلہِ چھُ یہِ مۄردٕ زِندن ہٕنٛدِس لباسس پٮ۪ٹھ، مۄردٕ زِندن ہٕنٛدِس لباسس منٛز۔ تیٚلہِ چھُ یہِ زٔمیٖنس پٮ۪ٹھ پکان، مگر أمۍ سُنٛد شُمار چھُ اصحابِ قبورن سۭتۍ۔ توے چھِ زِندٕ آسنٕچ علامت، ییٚلہِ رٕژر وٕچھ، تتھ کرِ اتباع، ییٚلہِ بُرٲیی وٕچھ، تمہِ نِش روزِ پتھ۔ یُس یہِ موضوع چھُ، یتھ منٛز یہِ حسنین کریمینن ہُنٛد ذکر احادیث مبارکن ہٕنٛز روشنی اندر، کیازِ اکثر حدیث مبارکن منٛز چھِ یِمن دۄنوٕنی بارنٮ۪ن ہٕنٛدۍ، اور کیٛاہ عظیم بارٕنۍ ٲسۍ، یِمن ہٕنٛدۍ تعریف آمٕتۍ احادیث مبارکہن اندر یِکوَٹہٕ۔ ورنہ ییٚلہِ أسۍ الگ سیرت وٕچھو، الگ حیات طیبہ وٕچھو یِہٕنٛز، تیٚلہِ روزِ یتھ کینٛژس وقتس اندر غٲلب سیدنا حسن رضی اللہ تعالیٰ عنہ سُنٛدٕے ذکر۔ کیازِ تٔمِس کُنِس زٔنۍ سٕنٛزٕے زندگی چھِ نصیحت رٹنہٕ خٲطرٕ تیٖژاہ وسیع، تیٖژاہ کٲفی کہ بیٚیِس عظیم ہستی ہٕنٛز، تسٕنٛز سیرت ییٚتٮ۪نس دۄہراونس یی نہٕ شاید موقعہٕ کینٛہہ۔ چونکہ امام ذہبی رحمت اللہ علیہ ییٚلہِ تِمو اوصاف گٔنٛزرٲے سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛدۍ، فرمووُن، كان الإمام الحسن بن علي سيدا وسيما جميلا عاقلا رزينا جوادا ممدحا خيرا دينا ورعا محتشما كبير الشأن۔ اور یِم چھِ تقریباً 12 لفظ امام ذہبی رحمت اللہ علیہن سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛدِس شانس اندر بیان کٔرمٕتۍ۔ سیدنا حسن کیازِ آو اختیار کرنہٕ؟ اکثر کیازِ یی أمۍ سُنٛدُے تذکرٕ؟ کیازِ یہِ اوس گۄڈٕنیُک نیٚچوٗ سیدنا علی رضی اللہ تعالیٰ عنہ تہٕ سیدہ فاطمہ رضی اللہ تعالیٰ عنہس گۄڈٕنیُک نیٚچوٗ، گۄڈٕنیُک فرزند۔ ییٚمہِ ساتہٕ یِہُنٛد نکاح کوٚر رسول اللہ صلی اللہ علیہ وسلم، اور یہِ نکاح سپُد مدینہ منورہس اندر، ترٛیٚیِم ہجری ٲس، اور یہِ اوس امہِ ساتہٕ نصف رمضان، ییٚمہِ ساتہٕ خوشخبری دِنہٕ وول آو رسول اللہ صلی اللہ علیہ وسلمن کہ اللہ تعالیٰ سُنٛد فضل تہٕ احسان حض، بہٕ حض چھُس تۄہہِ خوشخبری بوزناوان کہ فاطمہ رضی اللہ تعالیٰ عنہا سوٗز اولاد اللہ تعالیٰ ہن۔ ترٛیٚیِم ہجری اور ماہ رمضان اوس نصف گُزریومُت۔ اتی اوٚن تشریف اشرف رسول اللہ صلی اللہ علیہ وسلم، أروني ابني ما سميتموه۔ تل سا مےٚ ہٲیِو یہِ پنُن گوٚبُر۔ پانس کُن کٔرٕس نسبت رسول اللہ صلی اللہ علیہ وسلم۔ ابنی، کیازِ بٕڈِ ببس خٲطرٕ چھُ کورِ ہُنٛد نیٚچوٗ، نیٚچی سُنٛد نیٚچوٗ پنُن نیٚچوٗ آسان۔ أروني ابني، ہٲیِوُن مےٚ پنُن نیٚچوٗ۔ ما سميتموه، ناو کیٛاہ کوٚروس؟ علی رضی اللہ تعالیٰ عنہُن کوٚر عرض، حربا، مےٚ حض کوٚر أمِس ناو حرب۔ حرب اوس بہادری پٮ۪ٹھ مشتمل معنی ناو، اور اکثر ٲسۍ عرب یہِ ناو کران، امیُک معنی اوس بہادر۔ مےٚ حض کوٚر أمِس ناو حرب۔ فقال بل هو حسن۔ رسول اللہ صلی اللہ علیہ وسلم ژور أمۍ سٕنٛدِ خٲطرٕ پانے ناو۔ فرمٲیس، حرب نہ، بلکہ یہِ چھُ حسن۔ اور یُس یہِ ناو ژور رسول اللہ صلی اللہ علیہ وسلم، اہل علمو کوٚر بیان، واختار له النبي صلى الله عليه وسلم اسم الحسن من بين سائر الأسماء ليكون دالا على حسنه، تاکہ یُتھ پگاہ امہِ ناوُک اثر آسہِ حضرت حسن رضی اللہ تعالیٰ عنہُن پٮ۪ٹھ اور تِہنٛزِ زندگی ہُنٛد ہر کانٛہہ پہلو آسہِ روشن تہٕ خوٗبصوٗرت۔ بحیثیت بٕڈِ بب، اور تِمن اوس اللہ تعالیٰ ہن مٲلی توانگری عطا فرمٲومٕژ۔ اور حضرت علی رضی اللہ تعالیٰ عنہ اوس نہٕ وُنہِ مٲلی طور تیوٗتاہ زیادٕ اللہ تعالیٰ ہن وسعت عطا کٔرمٕژ کہِ تِم کرہن أمِس بچہٕ سٕنٛدِ طرفہٕ عقیقہ۔ اور دوٚیِم وجہ ہیٚکہِ یہِ ٲسِتھ کہِ رسول اللہ صلی اللہ علیہ وسلم دِژ نہٕ تٔمِس وٲری، بلکہ پانے کوٚر، ان رسول اللہ صلی اللہ علیہ وسلم عق عن الحسن والحسین کبشا کبشا۔ حسنین کریمینن ہٕنٛدِ طرفہٕ چھُ پانے عقیقہٕ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ بچس ناو تھاوان، یہِ گژھن پگاہ ناوٕ مُطٲبِق رُت نیرُن۔ یس ناو تھایہِ رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٗتاہ رُت آسہِ۔ أسۍ چھِ بچس عقیقہ کران کہِ اللہ تعالیٰ گژھٮ۪س پگاہ محفوٗظ تھاوُن مُختٔلِف شرو نِش۔ یس عقیقہ کرِ پانہٕ رسول اللہ صلی اللہ علیہ وسلم، تسُنٛد کوٗتاہ آسہِ یہِ چیٖز کہِ اللہ تعالیٰ تھایہِ تٔمِس محفوٗظ ہر کُنہِ قٕسمہٕ کہِ شیطٲنی شر نِش۔ صحیح بخاری شریفس اندر انس ابن مالک رضی اللہ تعالیٰ عنہ کران بیان، لم يكن أحد أشبه بالنبي صلى الله عليه وسلم من الحسن بن علي۔ حسن ابن علی یس ہیوٗ، تٔمۍ سٕنٛدِ کھۄتہٕ اوس نہٕ کانٛہہ پیغمبر کریمن صلی اللہ علیہ وسلمن ہیوٗ شکل و صورتس اندر۔ اور بخاری شریف سٕے اندر حدیث مبارک، عقبہ بن حارث کران بیان، صلى أبو بكر رضي الله تعالى عنه العصر ثم خرج يمشي فرأى الحسن يلعب مع الصبيان فحمله على عاتقه۔ ابو بکر صدیق درٛاو عصر نماز پٔرِتھ، سیدنا حسن اوس رضی اللہ تعالیٰ عنہ بچن سۭتۍ گِنٛدان۔ ییٚلہِ ابو بکر صدیقن وُچھ، پننِس پھیٚکِس پٮ۪ٹھ تُلُن، پننٮ۪ن دوشے مبارکن، پننٮ۪ن شانن پٮ۪ٹھ تُلُن۔ وقال بأبي، اور ووٚننس، اے حسن، ابو بکر صدیق سُنٛد مول تہٕ موج لٔگۍ نے قربان۔ اللہ اکبر۔ کیٛاہ ٲسۍ سیدنا حسنس کران صحابہ کرام احترام؟ یی اسہِ اکھ سب ٹائٹل، صحابہ کوٗتاہ احترام ٲسۍ کران حسنین کریمینن۔ مگر ییٚتٮ۪نس تہِ چھِ امہِ روایتہِ تل یہِ تران فکرِ، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تُلُن، پھیٚکِس پٮ۪ٹھ۔ امہِ پتہٕ ووٚننس، میون مول لٔگۍ نے قربان، شبیہ بالنبی لا شبیہ بعلی۔ دوٚپُن، یہِ چھُ نبی رحمتس ہیوٗ شکلہِ مبارکس اندر، یہِ چھُنہٕ پننِس باب صٲبس علی رضی اللہ تعالیٰ عنہس ہیوٗ کینٛہہ۔ وعلی یضحک، ییٚلہِ علی رضی اللہ تعالیٰ عنہ اوس سۭتۍ، تٔمۍ بوٗزۍ یِم الفاظ، تٔمۍ ترٛوو تبسم خوشی سۭتۍ۔ کیازِ یہِ ٲس زیادٕ فضیلت تہٕ شرف سیدنا حسن رضی اللہ تعالیٰ عنہس خٲطرٕ کہِ علی رضی اللہ تعالیٰ عنہ سٕنٛدِ کھۄتہٕ آسہِ سُہ زیادٕ کس شکلہِ مبارکس منٛز رلان؟ رسول اللہ صلی اللہ علیہ وسلمن۔ اکھ چیٖز تھٲیزیو دھیان، عظیٖم ہستین ہُنٛد چھُ تذکرٕ۔ اللہ تعالیٰ بچٲیِن مےٚ تہِ، لفظس منٛز گوٚژھ نہٕ ہیوٚر بۄن گژھُن، بے ادبی گٔژھ نہٕ گژھٕنۍ۔ ییٚتٮ۪ن مُبارک آسہِ وَنُن، یاد گوٚژھ روزُن، مٔشِتھ گوٚژھ نہٕ گژھُن۔ خطبہٕ دِتھ، سفر کٔرِتھ، سورُے کینٛہہ کٔرِتھ، بے ادبی موٗجوٗب گٔژھ نہٕ عمل ضایع گژھٕنۍ۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ لہذا سٮ۪ٹھاہ عظیٖم ہستین ہُنٛد تذکرٕ، مےٚ چھِ نٹھ وۄتھان کہِ یہِ تذکرٕ گوٚژھ اللہ تعالیٰ پننہِ دربار قبوٗل کرُن۔ سیدنا حسن رضی اللہ تعالیٰ عنہ گۄڈٕنِکہِ دۄہ پٮ۪ٹھ یُتھُے پیغمبر کریمو بوٗز، اُہُنٛد گرٕ نیوٗکھ تشریف اشرف، ارونی ابنی، ہٲیُن مےٚ پنُن فرزند۔ تنہٕ پٮ۪ٹھ ووٚتھ نہٕ یہِ زانٛہہ پیغمبر کریم نہِ کۄچھِ منٛز بۄن کینٛہہ۔ تنہٕ پٮ۪ٹھ کٔر أمِس مسلسل پرورش رسول اللہ صلی اللہ علیہ وسلم۔ اور اکھ دۄہ بنیو، ترمذی شریفُک حدیث مبارک، جاء عن ابن عباس، ابن عباس سٕنٛدِ روایتہٕ، أن النبي أقبل وهو يحمله على رقبته۔ پیغمبر صٲب آے، اورٕ اوٚنُکھ تشریف، حضرت حسن اوسُکھ پننِس دوشے مبارکس پٮ۪ٹھ، پھیٚکِس پٮ۪ٹھ تُلمُت۔ فلقيه رجل، وتہِ آو شخصا اکھ۔ فقال نعم المركب ركبت يا غلام۔ دوٚپنس، اے گوٚبرا، عظیٖم چھِ سۄ ہستی ییٚمِس دوشے مبارکن پٮ۪ٹھ سوار چھُکھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، فقال رسول الله ونعم الراكب هو۔ عظیٖم چھُ سُہ تہِ یُس میانٮ۪ن دوشے مبارکن پٮ۪ٹھ وٕنکیٚنس سوار چھُ۔ ہُمۍ شخصن کٔر بیان رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز عظمت تہٕ شرف۔ پیغمبر کریمو کوٚرُس واپس بیان سیدنا حسن سٕنٛز عظمت تہٕ فضیلت۔ امہِ واقعہ تل چھُ فکرِ تران۔ پیغمبر کریم چھِ یِنہٕ تہٕ گژھنہٕ وِزِ حضرت حسنس ٲسمٕتۍ سۭتۍ سۭتۍ پکناوان۔ اور یُتُے یوت نہٕ کینٛہہ، حضرت حسن اوس نمازِ منٛز پیغمبر کریمن سۭتۍ نیران۔ امہِ پتہٕ یُتھُے رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نمازِ منٛز کھڑا آسان، تِمن ؤنۍزیو، یِم آز دپان چھِو، ژورے اونٛگجہِ تھٲیزیو دۄن کھورن درمیان، کھور تھٲیزیو ٹایٹ ٹایٹ۔ دٔپِکھ، یہِ چھِ حدیث مبارک۔ اور اتھ اندر چھُ آمُت، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نمازِ منٛز کھڑا آسان، سیدنا حسن اوس درٛوڑ انان، دۄیو پایے مبارکو مٔنٛزۍ اوس گژھان نیٖرِتھ۔ پیغمبر کریمو کۭژاہ فرق ٲس آسان تھٲومٕژ دۄن زانوے مبارکن درمیان، ییٚمہِ منٛز سیدنا حسن گُزرِتھ اوس ہٮ۪کان۔ بعض اوقات چھُ یِوان وننہٕ، ہے، ٹایٹ ٹایٹ تھٲیِو کھور، دوٗر دوٗر مہ تھٲیِو، یہِ ہسا چھُ خلاف سنت۔ نہ، یہِ چھُنہٕ خلاف سنت۔ یپٲرۍ بچہِ ہیوٚک گُزرِتھ، درٛوڑ اوس ترٛاوان۔ اور ییٚلہِ نبی کریم صلی اللہ علیہ وسلم سجدس وسہن، كان رسول الله صلى الله عليه وسلم يصلي بنا، یہِ کران ابو بکرہ بیان رضی اللہ تعالی عنہ، وكان الحسن يجيء وهو صغير، فكان كلما سجد رسول الله وثب على رقبته وظهره۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم سجدس ٲسۍ وسان، حضرت حسن اوس وۄٹھ لایان تِہنٛزن شانَے مبارکن پٮ۪ٹھ۔ اور امہِ تل چھُ تران فکرِ تربیت کِتھ پٲٹھۍ چھِ حضرت حسن رضی اللہ تعالی عنہ سپٕزمٕژ پیغمبر کریم صلی اللہ علیہ وسلمن سۭتۍ سۭتۍ۔ پیغمبر کریمو کٔر تٔمِس لۄکٹہِ پٮ۪ٹھ تربیت حلال کھٮ۪نس پٮ۪ٹھ۔ اور یہِ چھُ أزکِس نوجوانس تھاوُن خیال، مادٕ پرستی ہٕنٛدِس یتھ دورس منٛز، یتھ منٛز نہٕ انسان وٕچھان چھُ حلال تہٕ حرام، یتھ منٛز انسانن غذٲیی اجناسن منٛز تہِ زہر تروو، یتھ منٛز انسانن تِم غذٲیی اجناس لوٗکن پیش کٔرۍ، یِمن مُتعلق آز اسہِ ووت واریاہ ؤری یِم چیٖز کھٮ۪وان، آز ننیو یِم ٲسۍ سڑیمٕتۍ، آز ننیو یِم ٲسۍ مُضِر۔ اتھ کارٕبار کِس تلاطم خیز طوٗفٲنی ماحولس منٛز أکِس مُسلمان نوجوانس خٲطرٕ رہبری، وتہِ ٲسۍ نِوان تشریف اشرف پیغمبر کریم صلی اللہ علیہ وسلم۔ ابو ہریرہ کران بیان صحیحینن ہٕنٛز روایت، أخذ الحسن تمرة من تمر الصدقة، من تمر الصدقة۔ حسن رضی اللہ تعالیٰ عنہ تُل صدقُک کھٔزٕر، زکاتُک کھٔزٕر، یُتھُے ٲسس منٛز ترٛووُن، پیغمبر کریمو کوٚرُس كخ كخ، یعنی ارم بها، یِژھن ترٛٲیِتھ۔ یِتھ پٲٹھۍ أسۍ چھِ پننِس سماجس منٛز، عرب چھِ ونان کخ کخ، أسۍ چھِ ونان تھوٗ تھوٗ۔ اگر أسۍ کانٛہہ وٕچھون ٲسس منٛز بوٚرُن کینٛہہ چیٖز، ییٖتِس، خاص کر بچہِ، ییٖتِس کالس أسۍ تٔمِس ونو یہِ چھُ خراب، یہِ چھُ، أمۍ ما آسہِ نٮ۪نٛگلومُت۔ امہِ ساتن چھِ گژھان اشارٕچ زبان استعمال۔ امہِ ساتن چھِ أمِس أسۍ ونان تھوٗ تھوٗ، یعنی یِژھن ترٛٲیِتھ۔ سُہ چھُ لفظ بوزنہٕ بغٲر سانیو یِمو اشارو سۭتۍ ہُہ چیٖز ٲسس منٛز ترٛاوان۔ تی فرموس كخ كخ، یعنی ارم بها، أما علمت أنا لا نأكل الصدقة۔ فرمایس، اے حسن، ژےٚ چھے نا پتہ زکاتُک مال چھُ پیغمبر کریمس تہٕ اِہنٛدِس اہل و عیالس پٮ۪ٹھ حرام؟ قاضی عیاض سُنٛد شرح تہٕ امام نووی رحمۃ اللہ علیہ سُنٛد شرح چھُ ونان، کیٛاہ تٮ۪نس چھُ تران فکرِ حسنِ تربیت، کِتھ پٲٹھۍ کٔر پیغمبر کریم صلی اللہ علیہ وسلم أمِس بچس اشارٕ سۭتۍ الفاظو برونٛہہ اور حرام نِش پتھ تھاوُن۔ امہِ پتہٕ فرمٲیس، کیٛاہ ژےٚ چھے نا پتہ کہِ أسۍ چھِنہٕ یہِ چیٖز کھٮ۪وان؟ اڑٮ۪ن روایتن منٛز چھُ أن الصدقة لا تحل لنا، یہِ چیٖز چھُنہٕ سانہِ خٲطرٕ حلال کِہیٖنۍ۔ پیغمبر کریمو کٔر تٔمِس تربیت شکوک و شبہاتو نِش دوٗر روزنٕچ۔ ییٖتِس کالس تٔمۍ یہِ حدیث مبارک کوٚر پیغمبر صٲبن نِش روایت، دع ما یریبک الی ما لا یریبک فإن الصدق طمأنینة وإن الکذب ریبة۔ پوٚز ؤنِو، اَپُز ترٛٲیِو۔ پوٚز وننس منٛز چھُ اطمینان، اَپُز وننس منٛز چھِ شک شبہات۔ شک چہِ جایہِ نِش روٗزِو دوٗر۔ تِم کامہِ کٔرِو اختیار یِمن منٛز نہٕ کانٛہہ تہِ شک شبہ آسہِ کِہیٖنۍ۔ اور آخرتٕچ یاد، آخرتُک تصور، امِچ تربیت کٔر رسول اللہ صلی اللہ علیہ وسلم سیدنا حسن رضی اللہ تعالیٰ عنہن۔ اور سیدنا حسن ٲسۍ اکثر ونان، یحشر الناس یوم القیامة حفاة عراة، قیامت کہِ دۄہ یِن لوٗکھ ننہٕ وٲڑی پلوو روٚستُے میدانِ محشرس منٛز جمع کرنہٕ، لہذا دنیا کماونہٕ سۭتۍ کیٛاہ حٲصِل چھُ؟ یہِ اوس زُہد، یہِ اوس تقویٰ، یتھ پٮ۪ٹھ تِمن، اور یہِ ٲس فکرِ آخرت، یتھ پٮ۪ٹھ تِمن تربیت کٔر رسول اللہ صلی اللہ علیہ وسلمو۔ اور آز یُس نوجوانن اندر اخلٲقی بگاڑ، ڈرگسن ہُنٛد یلغار، بے حیٲیی تہٕ بے پردگی، اور کالہٕ پگاہ روتُس راتھ کروڑ پتی بننُک طمع، لالچ تہٕ حرص، سُہ چھُ فکرِ آخرت نہ آسنہٕ موٗجوٗب غٲلب سپُدمُت۔ ییٚمِس فکرِ آخرت آسہِ، پگاہ چھُم ننگے پانس، کھورٕ ننہٕ وٲڑۍ، اللہ تعالیٰ سٕنٛدِ دربارس سپدُن پیش، حٲضِر سپدُن، تٔمِس انسانس بچایہِ واریاہ حدس تامتھ یہِ تصور، یہِ فکر تِمو حرکتو نِش یِم تٔمِس دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ العیاذ باللہ رسوا کرن۔ فضیلت سیدنا حسن تہٕ حسین رضی اللہ تعالیٰ عنہن ہٕنٛز صحیحینن اندر پیغمبر کریمو فرمو سیدنا حسنس متعلق، اللہم انی احبہ، اے میانہِ رب، بہٕ چھُسے أمِس سۭتۍ محبت کران، فاحبہ، ژٕ کر أمِس سۭتۍ محبت، واحب من یحبہ، بیٚیہِ کٔرۍ زِ تس سۭتۍ محبت یُس أمِس سۭتۍ محبت کرِ۔ أسۍ چھِن اللہ تعالیٰ گواہ ٹھہراوان ییٚمہِ ممبر پٮ۪ٹھ، اَسہِ چھُ سیدنا حسن رضی اللہ تعالیٰ عنہ، حسین رضی اللہ تعالیٰ عنہن سۭتۍ محبت، اور اَسہِ چھِ وۄمید اَمہِ کِس بُنیادس پٮ۪ٹھ، پیغمبر کریمن ہٕنٛدِس دعا کِس قبولیتس پٮ۪ٹھ اَسہِ سۭتۍ کرِ اللہ تعالیٰ تہِ محبت، تسُنٛد رسول تہِ محبت صلی اللہ علیہ وسلم۔ بیٚیِس حدیث مبارکس اندر کوفہ پٮ۪ٹھ آو شخص اکھ، تٔمۍ ووٚن عبدالرحمن ابن ابی نعیمس، سُہ آو، تٔمۍ پرٛژھ عبدالرحمن ابن ابی نعیمس برونٛٹھ کنہِ عبداللہ ابن عمرس مسلہٕ، دوٚپنس، موہ اگر مارِ کانٛہہ، تٔمِس کیٛاہ حض چھُ سزا؟ کوفہ پٮ۪ٹھ آو شخص اکھ، دوٚپنس، اگر کانٛہہ موہ مارِ، تٔمِس کیٛاہ چھُ سزا؟ نوجوان تھاوان خیال۔ عبداللہ بن عمرس توٚر فکرِ، یہِ چھُ قۄدٕ کٲکۍ، یہِ سوال اوس نہٕ پرٛژھُن کینٛہہ۔ اگر کانٛہہ موہ مارِ، تٔمِس کیٛاہ چھُ سزا اسلامس منٛز؟ تٔمِس توٚر فکرِ، یہِ سوال اوس نہٕ پرٛژھُن۔ کیٛازِ جوانن گژھِ پتہ آسٕنۍ، کُس چیٖز چھُ پرٛژھُن لایق، کُس نہٕ چیٖز چھُ پرٛژھُن لایق۔ دوٚپنس، تٔمِس کیٛاہ سزا؟ سُہ ووٚتھُس واپس، دوٚپنس، ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت؟ تُہۍ کتہِ حض پٮ۪ٹھ آمٕتۍ؟ دوٚپنس، بہٕ ہسا چھُس آمُت عراق پٮ۪ٹھ، کوفہ پٮ۪ٹھ۔ ابن عمر رضی اللہ تعالیٰ عنہ ووٚتھُس، انظروا الی ھذا، اے مجلس منٛز بیہن والٮ۪و لوٗکو، ییٚمِس عراقِس کُن وٕچھِو، یسأل عن دم البعوض، یہِ چھُ سوال پرژھان مٔہِس مارنس متعلق۔ وقد قتلوا ابن رسول اللہ، حالانکہ یِمو چھُ شہادتس واتنومُت رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرزند، یعنی حسین، تِہنٛدِس خوٗنس متعلق پرژھُکھ نہٕ کینٛہہ، مٔہۍ سٕنٛدِس خوٗنس متعلق چھُ پرژھان۔ وقد سمعت رسول اللہ یقول صلی اللہ علیہ وسلم، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان، ان الحسن والحسین ہما ریحانتای من الدنیا۔ حسن و حسین، یِم چھِ دُنیاہس اندر میٲنۍ زٕ گۄلاب۔ اور صحیح بخاری شریفس اندر، ان ابنی ھذا سید ولعل اللہ ان یصلح بہ بین فئتین عظیمتین من المسلمین۔ یہِ میون نیٚچوٗ چھُ سردار۔ سردار آسنُک معنی کیٛاہ گوٚو؟ یہِ روزِ صدارتس پٮ۪ٹھ 30 ؤرین، 20 ؤرین؟ نہ، اَمہِ سۭتۍ کرِ صلاح اللہ تعالیٰ۔ نوجوانو، اتھ منٛز چھُ درس، صدارتس پٮ۪ٹھ روزنٕے یوت چھنہٕ سردٲری ہٕنٛز علامت۔ اگر کُنہِ ساتہٕ صدارتہٕ پٮ۪ٹھ وسُن امنُک تہٕ صلحُک بٲعث آسہِ، اصل سردٲری چھِ سۄے کہِ انسان وسہِ امنہٕ خٲطرٕ۔ یہِ سیدنا حسن رضی اللہ تعالیٰ عنہن عملن کوٚر، مےٚ چھِ وۄمید کہِ انشاء اللہ تعالیٰ یتھ خطبس منٛز یی تمیُک ذکر۔ اور یِتھے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ وٕچھو سیدنا حسن رضی اللہ تعالیٰ عنہ بے حسین، سیدا شباب اہل الجنہ، جنتس منٛز روزن والٮ۪ن جوانن ہٕنٛدۍ سردار۔ تحفۃ الاحوذیس اندر چھُ اتھ پٮ۪ٹھ کٲفی بحث آمُت کہِ یہِ کیٛاہ معنی گوٚو جنتہٕ کٮ۪ن جوانن، تتہِ سٲری جوانٕے آسن، تتہِ کُس آسہِ بٕڑٕ؟ کیٛازِ جنتس اژن سٲری جوان۔ تتھ منٛز چھُ اکھ قول یہِ کہِ دُنیہکیو جوانو منٛز یُس جنتس اژِ، تِمن ہٕنٛدۍ سردار آسن سیدنا حسن، سیدنا حسین رضی اللہ تعالیٰ عنہ۔ اِہنٛدِس اہلِ بیتس اندر آسنس منٛز چھُنہٕ بہرحال کٲنٛسے شک، مگر فضیلتہٕ موٗجوٗب ونہٕ بہٕ حدیث مسلم شریفُک۔ عائشہ صدیقہ کران روایت، خرج النبی صلی اللہ علیہ وسلم غداة، اکہِ دۄہ صبحٲے درٛاے پیغمبر صٲب صلی اللہ علیہ وسلم، وعلیہ مرط، تِمن ٲس اکھ ژادرِ مبارک کرٛہنہِ پنٕچ، یا ونو کرٛہنہِ امہِ حظ، امہِ رنگٕچ۔ فجاء الحسن بن علی فادخلہ، اتے آو حسن ابن علی، پیغمبر صٲبو تھوٚو سُہ پننہِ ژادرِ اندر۔ اتے آو حسین رضی اللہ تعالیٰ عنہ، پیغمبر صٲبو وول سُہ پننہِ ژادرِ منٛز۔ ثم جاءت فاطمہ فادخلہا، اتے آے فاطمۃ الزہرا، سۄ تھوٚوُکھ ژادرِ منٛز۔ ثم جاء علی فادخلہ، پتہٕ آو علی رضی اللہ تعالیٰ عنہ، سُہ تہِ تھوٚوُکھ پننہِ اتھ ژادرِ مبارکس امہِ کِس اتھ اندر۔ ثم قال انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اے اہلِ بیتو، اللہ تعالیٰ چھُ یژھان تۄہہِ نِش ہر کانٛہہ پراگندگی دوٗر کرٕنۍ اور تۄہہِ چھُ یژھان پوٗرٕ پوٗرٕ پاک کرُن۔ سیدنا حسن رضی اللہ تعالیٰ عنہ، یہِ چھُ نوجوانن خٲطرٕ مشعلِ راہ۔ کتھ اندر؟ علمس اندر۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھو، أمۍ چھِ پننِس بٕڈِببس نِش، یعنی رسول اللہ صلی اللہ علیہ وسلم نِش، پننِس باب صٲبس نِش، پننہِ والدہ ماجدہس نِش، یِمن نِشن کٲفی زیادٕ روایت، احادیث مبارکہ روایت کٔرمٕتۍ۔ اور ییٖتِس کالس یہِ پرزناونہٕ اوس یِوان عہدِ صحابہس اندر، یہِ اوس یِوان پرزناونہٕ بڑیو علماء صحابہو اندرٕ۔ دعائے قنوت، اللہم اہدنی فیمن ہدیت، اتھ روایت کرن وٲلۍ، عن الحسن ابن علی رضی اللہ تعالیٰ عنہما قال علمنی رسول اللہ صلی اللہ علیہ وسلم کلمات اقولہن فی الوتر۔ اور أزکِس دورس منٛز، آز چھِ علم پرن وٲلۍ کم۔ أزکِس زمانس منٛز علم پرنس اندر، علم یاد تھاونس اندر، احادیث مبارکہ ہیٚچھنس تہٕ ہیٚچھناونس اندر، تِہنٛدِس شرحس پٮ۪ٹھ علمن تہٕ عملن تفسیر تہٕ غور کرنس اندر، آز چھِ مشعلِ راہ سیدنا حسن، سیدنا حسین رضی اللہ تعالیٰ عنہ۔ یوٚتتھ تام عبادتُک تعلق چھُ، عبادت کِس تعلقس اندر سیدنا حسن مشعلِ راہ، 50 حج کٔرِن۔ اللہ اکبر۔ 46 وُہُر چھُ ییٚمہِ دُنیا درٛامُت۔ 46 ؤری، 46 منٛز تھٲیِو تُہۍ بلوغتس تامتھ 15۔ تتہِ کۭتیاہ روٗدۍ؟ تتہِ روٗدۍ مُشکِلن 31 ؤری۔ 31 ؤریو اندرٕ 50 حج کٔرمٕتۍ پایدل پٔکۍ پٔکۍ۔ علی ابن جدعان کرن بیان، حج الحسن، حسن ابن علی رضی اللہ تعالیٰ عنہ 15 حجة ماشیة۔ دپان 50 حج کٔرِن پایدل پکان پکان۔ قٲفلہٕ اوس، اوٗنٹ ٲسۍ آسان سۭتۍ، تِمن پٮ۪ٹھ ٲسۍ مختلف افراد آسان سوار، مگر حضرت حسن اوس آسان پایدل۔ حج کران اور زندگی اندر 50 حج، تۄہہِ ترِ فکرِ عبادت۔ اور تمہِ پتہٕ یُہُس اوس اسہِ حج کوٹا شاید مۄکلیو، فارم برنُک ڈیٹ، دپان اگر 6000 آسہٕ سیٖٹہٕ، 2000 یا أتھۍ آس پاس، یہِ تہِ وٕچھ چھُ فارم بوٚرمُت، ییٖژاہ زیادٕ چھےٚ فرق گٔمٕژ۔ کوٚت گٔے اہلِ مال، اہلِ دیٖن، اہلِ تقویٰ؟ کتھ اندر چھِ أسۍ پنُن پونٛسہٕ کران خرٕچ؟ أسۍ گٔے عمرہس اکہِ ؤریہِ، اللہ تعالیٰ نِیِن بار بار، اور یِمو نِمٕتۍ ٲسۍ تِمن دِیِن اجرِ عظیٖم۔ تتہِ اوس عمرہس منٛز اکھ جوان اکھ، دوٚپُن، بہٕ چھُس ہر ؤریہِ ونٛدس گژھان اُڑیسہ، بیٚیہِ کُنہِ علاقس، بیٚیہِ کُنہِ۔ دوٚپُن، مےٚ چھِ ونٛدس منٛز گژھان رۄپیس 2-4 لچھ تور خرٕچ۔ دوٚپُن، بہٕ آوُس عمرہس، مےٚ گوٚو 1,20,000 یا اتھ آس پاس کُل خرٕچ۔ دوٚپُن، بہٕ چھُس سونٛچان، بہٕ کیازِ یِمہٕ نہٕ ہر ؤری عمرہس؟ ییٚتہِ چھُ انسان ییٚتہِ پٮ۪ٹھ جوٚم گژھان، دِلہِ گژھان، بیٚیہِ کُنہِ جایہِ گژھان، یا ییٚتہِ پٮ۪ٹھ شہر وسان، رۄپیہِ 1000 کپٲرۍ ژوٚل چندٕ منٛز، یہِ چھس نہٕ پَیی لگان۔ اتھ چھِ گژھان سۄ یوشع بن نون سٕنٛز سۄ مچھلی، یہِ چھس نہٕ پَیی لگان، یہِ کپٲرۍ ووت أمِس نِش، یہِ کپٲرۍ ژوٚل چندٕ منٛز۔ عمرہس گژھِ ہا، حجس گژھِ ہا، تمِچ رغبت دی اسہِ، ییٚلہِ أسۍ سیرت بوزو سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛز۔ مسجدن اندر اگر امامس 1 منٹ گژھِ ژیر، یکدم چھُ پٔتۍ کِنۍ ژاس گژھان۔ اگر سالس پیٚیہِ پرٛارُن، گٲنٛٹہٕ وادن ترٛٲمۍ کر یی، تتھ چھُنہٕ پرواے کینٛہہ، دپان آز ہا چھُ اکھ دۄہ یُتھُے چھُ گژھان۔ تتھ چھِ أسۍ عذر ژھانڈان ہتہِ قٕسمٕکۍ۔ اور اگر جمعہ دۄہ چلہِ ہا خطیب والہُن بۄن، دپوس تھاو آز بوزو یِژٕے ہن، کیازِ 1 بجے۔ مگر تُہۍ وٕچھِو سیدنا حسن سُنٛد طریٖقے مُبارک مٔشیٖد منٛز بیٚہنُک۔ كان الحسن إذا صلى الغداة في مسجد رسول الله صلى الله عليه وسلم۔ ییٚلہِ حضرت حسن اوس فجر نماز پران پیغمبر صٲبنہِ مسجدِ منٛز، يجلس في مصلاه۔ البدایہ والنہایہ کہِ حوالہٕ تِم ٲسۍ پننہِ جایہِ نمازِ پٮ۪ٹھ أتی بیٚہوان، يذكر الله حتى ترتفع الشمس۔ توٚتام ٲسۍ آسان ذکر اللہ کران، یوٚتام آفتاب اوس بُلند گژھان۔ یِتھے پٲٹھۍ سیدنا حسن رضی اللہ تعالیٰ عنہ، تِم ٲسۍ کثرت سان مسجد منٛز بیٚہان، تعلق گہرٕ مسجد سۭتۍ۔ ییٚلہِ تِمن أکۍ شخصن پرُژھ، دوٚپنس، مےٚ چھُ پننِس بٕڈِ ببس نِش بوٗزمُت، من أدمن الاختلاف إلى المسجد أصاب أخا مستفادا في الله عز وجل وعلما مستطرفا وكلمة تدعو إلى الهدى وكلمة تصرفه عن الردى ويترك الذنوب حياء أو خشية ونعمة أو رحمة منتظرة۔ الدر المنثورس اندر امام سیوطین اونمُت، البتہ امہِ کٮ۪ن اکثر احادیثن پٮ۪ٹھ چھِ تحقیق کرنٕچ ضروٗرت۔ سیدنا حسن رضی اللہ تعالیٰ عنہ رٲژ ٲسۍ کران زٕ حصہٕ، نصف راتس اوس آرام کران اور نصف راتس اوس آسان اللہ تعالیٰ سٕنٛدِس دربارس اندر آہ و زٲری کران۔ یِتھے پٲٹھۍ ییٚلہِ مغرب اوس واتان، یِم چھِ کران بیان محمد ابن الحسین عن ابن جریج قال كان الحسن بن علي لا يزال مصليا بين المغرب والعشاء۔ مغرب پٮ۪ٹھ عشاء اوس آسان پران زٕ زٕ رکٲژ نفل، نفل۔ فقيل له في ذلك، ییٚلہِ تٔمِس وننہٕ آو، تُہۍ کیٛازِ چھِو یہِ عمل کران؟ قال إنها ناشئة الليل۔ دوٚپنکھ، یِہوٚے گوٚو یُس قرآنِ مجیدس اندر سورہ مزملس اندر آو، إن ناشئة الليل هي أشد وأقوم قيلا۔ یُس ہسا رٲژ ہُنٛد گۄڈٕنیُک حصہٕ چھُ، امی ساتہٕ چھُ انسان زیادٕ طاقت آسان اور امی ساتہٕ چھُ ذکر و اذکارُک یا کلامُک، رٕتہِ کلامُک زیادٕ انسانس طاقت آسان۔ یہِ گوٚو عبادت۔ مگر کیٛاہ ہمدردی لوٗکن سۭتۍ، خدمتِ خلق، رفاہِ عامہ، یِتھ پٲٹھۍ تۄہہِ چھُو ییٚتہِ اللہ تعالیٰ ہن چھِنو تۄہہِ نوٲزمٕتۍ ضلع جمعیت کہِ ذٔریعہٕ، بیٚیہِ باقٕے چیٖز، تۄہہِ چھُو ڈایلسس سینٹر، تۄہہِ چھُو ییٚتہِ بیت المال، تۄہہِ چھُو ییٚتہِ مُختٔلِف پروگرام اِنسٲنیت خٲطرٕ۔ اَتھ اندر چھِ اَسہِ مشعلِ راہ، ییٚمہِ موضوع کِس حدوٗدس اندر سیدنا حسن رضی اللہ تعالیٰ عنہ۔ نتہٕ چھِ اَسہِ اصلاً لقد كان لكم في رسول الله أسوة حسنة۔ مگر چوٗنٛکہِ موضوعس اَمہِ کِس حدوٗدس اندر روٗزِتھ ونو أسۍ، حضرت حسن ٲسۍ لوٗکن بکار یِوان، کٲفی زیادٕ بکار۔ أکِس رِوایتس اندر چھُ آمُت، شخصا اکھ ووٚتھ تھوٚد، أن رجلا رفع إليه ذات يوم رقعة۔ أکۍ شخصن تُل تِمن کُنتھ یہِ نا سوالِ درخواست، اور أمۍ تُل درخواست تِمن کُن، رقعہ، کاغذ پرچہِ، تتھ منٛز آسہِ ہا لیکھِتھ، مےٚ حض چھُ فلٲنی فلٲنی مجبوٗری، مےٚ کٔرۍتو یہِ حل۔ حضرت حسن رضی اللہ تعالیٰ عنہ فرمووُس، حاجتك مقضية، اے کاغذ پرچی انن والہِ، گژھ، چون حاجت کوٚر مےٚ پوٗرٕ، یہِ ژےٚ ضروٗرت آسی بہٕ دِمے ژےٚ تہِ۔ کٔمۍ تامتھ کوٚر عرض، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمن ہٕنٛدۍ فرزند، یابن رسول اللہ، اے رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ فرزند، تُہۍ وٕچھزِہو گۄڈٕ أمۍ کیٛاہ اوس اتھ منٛز لیوٚکھمُت۔ پتہٕ ؤنۍزِہو تُہۍ أمِس، تۄہہِ کیٛازِ ووٚنوٕ أمِس وٕچھنہٕ بغٲرٕے؟ دوٚپنس، ییٚلہِ یہِ مےٚ برونٛٹھ کنہِ کھڑا گوٚو، امہِ ساتن یۄس عٲجزی، یۄس محتاجگی أمِس اندر ٲس، مےٚ آو أمِس پٮ۪ٹھ سُہ رحم۔ مےٚ دوٚپ، قیامت کہِ دۄہ پرٛژھِ نہٕ مےٚ رۄب، ژےٚ وٕچھوتھا پرچس کیٛاہ اوس لیکھِتھ؟ مےٚ پرٛژھِ رۄب، ژےٚ وٕچھوتھ میون اکھ بندٕ پتھر پیومُت، یُس ژےٚ برونٛٹھ کنہِ سوالہِ حاجت خٲطرٕ پنُن اتھٕ اوس دراز کران۔ مےٚ آو أمِس پٮ۪ٹھ رحم۔ اور یُتُے یوت نہٕ کینٛہہ، سیدنا حسنس یۄس تربیت ٲس گٔمٕژ، عظیٖم تربیت۔ اکھ شخص اوس دعا کران، اکھ شخص اوس دعا کران، سیدنا حسن اوس لرِ بِہِتھ۔ سُہ اوس دعاہس منٛز منٛگان، پروردگارا، مےٚ سوز 10,000 درہم۔ یہِ اوس دعا منٛگان، صحیح۔ حضرت حسن، أمۍ ترٛوو پنُن یُس یہِ دعا یا مجلس ٲس، أمۍ ترٛوو یہِ أتی، یہِ گوٚو گرٕ، أمۍ أنۍ 10,000 درہم تہٕ دِتنس۔ دوٚپنس، ژٕ چھُکھ اللہ تعالیٰ ہس منٛگان، رب العالمین کڑی نہٕ ژےٚ خٲلی۔ یہِ اوس کرم اور یہِ ٲس سخاوت۔ یِتھے پٲٹھۍ سیدنا حسن رضی اللہ تعالیٰ عنہ متعلق آمُت۔ تٔمۍ وُچھ اَکہِ دۄہ اکھ، اور یہِ اوس تٔمۍ حدیث مبارک وُچھمُت، پیغمبر صٲبن نِش آیہِ زٔنۍ اکھ، تٔمِس دِتِکھ زٕ کھٔزٕر، تٔمۍ ترٛےٚ کھٔزٕر، تٔمۍ کٔرۍ تِم تقسیٖم دۄن بچن منٛز، ترٛیٚیمِس کٔرِن حصہٕ، اوٚڑ اوٚڑ دیُتنکھ۔ پیغمبر صٲبو فرموو، یہِ گژھِ جنتس یِموٕے موٗجوٗب۔ حضرت حسن اوس اتھ حدیثس وٲقف۔ تٔمۍ وُچھ پننِس زمانس منٛز اکھ شخص ژوٚٹ کھٮ۪وان، غلام اوس، أڑ ژوٚٹ کھٮ۪وان، اکھ ژوٚٹ پانس، اکھ ترٛاوان اتٮ۪ن یچھ جانورس۔ حضرت حسنن فرموو، ژےٚ کیازِ چھُکھ یہِ کران؟ دوٚپنس، مےٚ حض یِوان رحم أمِس پٮ۪ٹھ اور مےٚ چھُ باسان یہِ بد اخلٲقی، بہٕ کھٮ۪مہٕ تہٕ یہِ روزِ فاقے۔ حضرت حسنن دوٚپُس، ییٚتی بیٖہزِ۔ پانہٕ گوٚو تہنٛدِس مٲلکس، دوٚپنس، اکھ کٕنُن یہِ غلام مےٚ، بیٚیہِ یہِ باغ یتھ منٛز یہِ غلام چھُ۔ یہِ غلام کوٚرُن آزاد، بیٚیہِ یتھ باغس منٛز أمۍ یہِ عمل کٔر، سُہ تہِ دیُتنس پٮ۪ٹھٕ سۭتۍ فری۔ دوٚپنس، یہِ گوٚوُے ژےٚ میانہِ طرفہٕ، کیازِ مےٚ وُچھ ژےٚ اندر انسٲنیت خٲطرٕ یا ونو پوٗرٕ مخلوق خٲطرٕ رٕتۍ جذبات۔ صحابہ کرام تہِ ٲسۍ زبردست احترام کران سیدنا حسن رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیق اوس ونان، "لقرابة رسول الله صلى الله عليه وسلم أحب إلي من قرابتي۔" پیغمبر کریمن ہٕنٛدۍ اہلِ بیت چھِ مےٚ زیادٕ ٹٲٹھۍ پننیو رشتہٕ دارو کھۄتہٕ۔ ابو بکر صدیق اوس أمِس سیدنا حسن رضی اللہ تعالیٰ عنہس پیغمبر صٲبنہِ ییٚمہِ دُنیا نیرنہٕ پتہٕ پننہِ کھۄنہِ منٛز تُلان، کۄچھِ منٛز تُلان، بوسہٕ کران، امہِ پتہٕ مسجد نِوان، واپس انان، اور عظیٖم کارنامہٕ چھِ تمہِ حوالہٕ موٗجوٗد۔ سیدنا عمر رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِمن لوٗکن خٲطرٕ رجسٹر کٔر مکافٕچ مقرر، سرِ فہرست تہٕ ساروی کھۄتہٕ بوٚڑ حصہٕ اوس حسنین کریمینن خٲطرٕ۔ اور سیدنا عثمان رضی اللہ تعالیٰ عنہ سٮ۪ٹھاہ زیادٕ احترام کران، تہٕ سیدنا علی رضی اللہ تعالیٰ عنہ، تِہنٛز ٲس نہٕ کتھے، تِم کوٗتاہ احترام ٲسۍ یِمنٕے دۄن صاحبن کران۔ اللہ تعالیٰ دِیِن اسہِ تہِ یِہُنٛد احترام کرنُک توفیق۔ دوٚیمہِ طرفہٕ سیدنا حسنن کیٛاہ موقف کوٚر اختیار صحابہ کرامن متعلق؟ اوٚتام بوٗزوٕ تۄہہِ علم، عمل، انفاق فی سبیل اللہ، انسانیت چہِ ہمدردی ہٕنٛز کامہِ۔ صحابن متعلق تہِ بوٗزِو، سیدنا حسن رضی اللہ تعالیٰ عنہ، اکھ شخصا، تٔمۍ ییٚمۍ کیٛاہ بُرٕ کلام کوٚر ابو بکر صدیقس تہٕ عمر رضی اللہ تعالیٰ عنہس متعلق سیدنا حسنس برونٛٹھ کَنہِ۔ اتے ووٚتھ سیدنا حسن رضی اللہ تعالیٰ عنہ، امہِ پتہٕ کوٚرُن حدیث مبارک بیان، فرمووُن، "نظر النبي إلى أبي بكر وعمر فقال إني أحبهما ومن أحببته أحبه الله أشد حبا مني وإن الملائكة لتحبكما بحب الله إياكما۔" امہِ پتہٕ کٔرٕن سیدنا ابو بکر صدیق، عمر رضی اللہ تعالیٰ عنہ تِہنٛز فضیلت بیان۔ یِتھے پٲٹھۍ ووٚن کٔمۍ تام سیدنا حسنس برونٛٹھ کَنٮ۪تھ کہِ خلافتُک زیادٕ حقدار اوس سیدنا علی رضی اللہ تعالیٰ عنہ۔ سیدنا حسن ووٚتھنکھ، دوٚپنکھ، اگر یہِ پوٚز آسہِ، تیٚلہِ چھِ ساروی کھۄتہٕ زیادٕ، العیاذ باللہ، كان علي أعظم الناس جرما وخطيئة۔ تیٚلہِ چھُ ساروی کھۄتہٕ بوٚڑ جُرم تہٕ خطا کرن وول سیدنا علی رضی اللہ تعالیٰ عنہ۔ إذ ترك أمر رسول الله، کیازِ تیٚلہِ ژھُن تٔمۍ پیغمبر صٲبن ہُنٛد طریٖقے مُبارک ترٲیِتھ۔ اگر تُہۍ ؤنِو خلافتُک زیادٕ حقدار اوس حضرت علی، یہِ کوٚرُن دفاع۔ اور یِتھے پٲٹھۍ أکۍ شخصن، تٔمۍ کوٚر حضرت عثمانس خلاف کلام۔ فقال لعثمان يقول ذلك، دوٚپنس، ہے، ژٕ چھُکھا حضرت عثمانس متعلق یِم کتھٕ کران؟ لقد قتل عثمان وما على الأرض أفضل منه۔ ییٚلہِ عثمان آو شہید کرنہٕ، تتہِ کھۄتہٕ زیادٕ افضل نہ اوس نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ کٕہٕنۍ۔ یعنی حضرت علی سٕنٛدِ کھۄتہٕ تہِ نہٕ کِہیٖنۍ۔ پرٛژھنہٕ آو تُہُنٛد باب صٲب تہِ نہ، قال ذروني من أبي۔ دوٚپنکھ، مہ ؤنِو تُہُنٛد باب صٲب تہِ نہ۔ تَمہِ ساتہٕ اوس نہٕ زٔمیٖنَس پٮ۪ٹھ، رویہِ زٔمیٖنَس پٮ۪ٹھ حضرت عثمان سٕنٛدِ کھۄتہٕ افضل کٕہٕنۍ۔ اور یِتھے پٲٹھۍ کٔمۍ تامَتھ ووٚننَس کہِ حضرت علی اوس نعوذ باللہ خۄش حضرت عثمان سٕنٛدِ شہیٖد گژھنَس۔ دوٚپنَس، اے شخص، اَپُز چھُکھ وَنان۔ أکِس رٮ۪تَس روٗدُس بہٕ حضرت عثمان سُنٛد دِفاع کران، کل ذلک بعین علی، یہِ سورُے اوسُس بہٕ حضرت علیَس برونٛٹھ کَنہِ کران، یِوان تہِ گژھان تہِ، ما نہانی یوما قط، تٔمۍ چھُنہٕ مےٚ زانٛہہ اَمہِ نِش مدد، یہِ رُکومُت، پتھ کوٚرمُت کینٛہہ۔ تٔمۍ چھُنہٕ مےٚ زانٛہہ ووٚنمُت حضرت عثمانس مہ ساز۔ اور اگر تمہِ زمانہٕ اہلِ بدعتو کینٛہہ خرافات کٔرۍ منسوٗب اہلِ بیتن سۭتۍ، حضرت حسن اوس ییٚمۍ ساروی کھۄتہٕ برونٛہہ نیٖرِتھ تِمن بدعاتن رد کوٚر۔ آز تہِ چھِ جوانن ضروٗرت، صحابن خلاف اگر کانٛہہ زبان درٲزی کرِ، حسنین کریمینن ہُنٛد منہج چھُ دفاع صحابہ۔ حسنین کریمینن ہُنٛد منہج، اہلِ بیتن ہُنٛد منہج، دفاع صحابہ، اہلِ علمو لیوٚکھمُت۔ ابو بکر صدیق اوس تیوٗتاہ کران احترام، عزت حضرت حسنس۔ کیازِ؟ حضرت حسن اوس وُنہِ لۄکچہِ عمرِ، 6 وُہُر یا کیٛاہ وُہُر، ییٚلہِ پیغمبر صٲب ییٚمہِ دُنیا درٛاے۔ لۄکُٹ حض، لۄکُٹ۔ اور کوٗتاہ غم آو تِمن پیغمبر صٲبنہِ نیرنہٕ سۭتۍ۔ منٛزٕ گٔے 6 رٮ۪تھ موج تہِ درٛاے ییٚمہِ دُنیا۔ ییٚمِس بچس یُتھ بٕڈِ بب راے، اللہ اکبر۔ ییٚمِس بچس سیدہ فاطمہ ہِش موج راے، اللہ اکبر۔ تٔمِس کیٛاہ آسہِ غمہٕ سۭتۍ گوٚمُت؟ ابو بکر صدیق اوس امہِ ساتہٕ تٔمِس خٲطرٕ، ییٚمۍ تٔمِس تسلی دیُت، ییٚمۍ سُہ روٚچھ، ییٚمۍ سُہ پننہِ کۄچھِ منٛز تُل ترٛوو۔ دپان تیوٗتاہ پیوٚو حضرت حسنس پٮ۪ٹھ اثر، ییٚلہِ تٔمۍ خاندر کوٚر، ییٚلہِ تٔمِس گۄڈٕنیُک بچہٕ زاو، تٔمۍ کوٚر گۄڈٕنِکِس بچس ناو ابو بکر۔ اگر صحابن تہٕ اہلِ بیتن درمیان آسہِ ہا تنازعہٕ، یہِ آز أڑۍ لُکھ یژھان چھِ لوٗکن منٛز شوشہِ ترٛاوُن کہِ یِمن ہسا اوس پانہٕ ؤنۍ نعوذ باللہ تنازعہٕ، یِم عظیٖم اقوال آسان نہٕ تیٚلہِ سیدنا حسن سٕنٛدِ روایت، تیٚلہِ کرِ ہا نہٕ گۄڈٕنِکِس نیٚچوِس ابو بکر ناو۔ اور ییٚمہِ ساتن سیدنا حسنس آو شخص اکھ، وٕچھِو بدعتین کِتھ پٲٹھۍ کوٚرُن رد۔ دوٚپنس، أسۍ ہسا چھِ بوزان، دوٚپنس، اَسہِ ہسا بوٗز، ان ناسا یزعمون ان علیا یرجع قبل یوم القیامہ۔ دوٚپنس، کینٛہہ لُکھ چھِ ونان حضرت علی یی قیامت کہِ دۄہ دُنیاہس بیٚیہِ واپس، یعنی قیامتہٕ برونٛہہ۔ حضرت علی یی قیامتہٕ برونٛہہ دُنیاہس بیٚیہِ واپس۔ اور تِمو آسن پتہٕ تتھ پٔتۍ کِنۍ قصے کہانیاں گڑِمژ۔ پتہٕ ہسا ہے لُکن انتقام، پتہٕ ہسا کرِ ہُہ، پتہٕ ہسا کرِ یہِ۔ فضحک، حضرت حسن رضی اللہ تعالیٰ عنہ ترٛوو اتھ پٮ۪ٹھ اسُن۔ وقال سبحان اللہ لو علمنا ذلک۔ دوٚپنس، سبحان اللہ، اگر اسہِ یہِ علم آسہِ ہا، ما زوجنا نساءہ، تیٚلہِ دِمہٕ ہا نہٕ أسۍ حضرت علی سٕنٛزن گرٕ واجنٮ۪ن بدل کٲنٛسہِ سۭتۍ نکاح کرنہٕ۔ اگر یہِ پتہ آسہِ ہا، لا ساہمنا میراثہ، تیٚلہِ کرہو نہٕ أسۍ حضرت علی سٕنٛز وراثت تقسیٖم کِہیٖنۍ۔ ییٚلہِ واقعہ جمل آو پیش، جنگِ جمل، یُس جنگ صلحس پٮ۪ٹھ گٔیو اختتام پذیٖر، مگر بدقسمتی ٲس امہِ چیٖزٕچ کہِ راتھ کیُتھ کوٚر دشمنانِ اسلام حملہٕ۔ ربذہ ناوچہِ جایہِ رُکیو حضرت علی سُنٛد قٲفلہٕ۔ پتہٕ ؤتھۍ کینٛہہ زِٹھۍ زِٹھۍ یا ونو کینٛہہ مٲہِرِ کلام، تِمو کوٚر تقریٖر۔ اتھ منٛز ووٚتھ حضرت حسن رضی اللہ تعالیٰ عنہ، فبکا، ودُن ہیوٚتُن۔ مٲلۍ دوٚپنس، اے حسن، مہ ود، کر کلام، ون کیٛاہ چھُے ونُن۔ دوٚپنس، یا ابت انی کنت اشرت علیک بالمقام وانا اشیرہ الآن، طبقات ابن سعدس منٛز۔ دوٚپنس، مول، اے میانہِ باب صٲب، مےٚ ونیووُے مدیٖنسٕے منٛز مہ نیر اتھ جنگس خٲطرٕ۔ وٕنکٮ۪ن تہِ چھُے میون مشورٕ یِہوٚے، مہ نیر اتھ جنگس خٲطرٕ۔ ییٚلہِ حضرت علی رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا درٛاے، امہِ پتہٕ آیہِ مُسلمان، کٔرٕکھ بیعت حضرت حسن رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھس پٮ۪ٹھ۔ اور امہِ پتہٕ کٲفی زیادٕ لوٗکھ یِمو حضرت حسن رضی اللہ تعالیٰ عنہ سۭتۍ بیعت کٔر۔ امہِ پتہٕ بوٗز تِمو کہِ شامس منٛز چھُ معاویہ رضی اللہ تعالیٰ عنہ۔ تِہُنٛد نظریہ چھُ بدل، یِم مےٚ سۭتۍ لوٗکھ کوٗفٕکۍ، عراقٕکۍ، یِہُنٛد نظریہ چھُ بدل۔ حضرت حسن رضی اللہ تعالیٰ عنہ درٛاو اکھ بٔڑ بارٕ جماعت ہٮ۪تھ سیدنا معاویہ رضی اللہ تعالیٰ عنہس کُن کٔرٕن پیش قدمی۔ اور وتہِ گوٚو أکِس جایہِ دۄنوٕنی فوجن اورٕ یورٕ آمنا سامنا۔ امہِ پتہٕ چھِ حضرت حسن رضی اللہ تعالیٰ عنہ پانہٕ ؤنۍ کران مشورٕ پننٮ۪ن زِٹھٮ۪ن زِٹھٮ۪ن ساتھین سۭتۍ۔ امہِ پتہٕ مشورٕ کرنہٕ پتہٕ أمِس باسیو کہِ وٕنکٮ۪نس زینہِ دۄیو منٛز اکھ جماعت تیٚلہِ، ییٚلہِ بیٚیہِ جماعتُک نٮ۪صٕف کھۄتہٕ زیادٕ حصہٕ یتھ زٔمیٖنس منٛز دفن یی کرنہٕ۔ تیٚلے زینہِ اکھ جماعت۔ اور أمۍ دِژ امہِ ساتن ترجیح، اور أمۍ کوٚر امہِ ساتن خطبہٕ پیش، دوٚپُن، "انی رأیت رأیا احب ان تتابعونی علیہ۔" بہٕ چھُس اکھ راے مشور دِوان، میانیو ہمدردو، میانیو ساتھ دِنہٕ والیو، مےٚ چھِ وۄمید تُہۍ مٲنِو۔ دوٚپہس، سۄ کیٛاہ چھِ؟ دوٚپنکھ، مےٚ چھِ اکھ راے یہِ کہِ بہٕ کرٕ یہِ معاملہٕ سورُے حوالہٕ سیدنا معاویہ رضی اللہ تعالیٰ عنہ۔ فقد طالت الفتنة وسفكت الدماء وقطعت السبل۔ فتنہٕ بڑیو واریاہ زیادٕ، قتل و غارت گری گٔے، اور یِتھے پٲٹھۍ وتہٕ تہِ روزٕ نہٕ وۄنۍ محفوظ کِہیٖنۍ۔ دوٚپنس، بہٕ چھُس سمجھان کہِ بہٕ ہسا دِمہٕ۔ امہِ پتہٕ کوٚرُن تقریر حضرت معاویہ رضی اللہ تعالیٰ عنہس برونٛٹھ کنہِ۔ دوٚپنس، اے معاویہ، اگر امیُک ژٕ زیادٕ آسکھ حقدار، از کوٚرمے تیٚلہِ حق حوالہٕ۔ اگر امیُک بہٕ آسہٕ زیادٕ حقدار، تیٚلہِ چھُس بہٕ پننہِ امہِ حق نِش از امہِ موٗجوٗب پتھ پھٹان، تاکہِ یُتھ نہٕ مُسلمانن درمیان کُنہِ قٕسمُک کانٛہہ جنگ گژھِ، کُنہِ قٕسمُک کانٛہہ فتنہٕ گژھِ۔ امہِ پتہٕ پٔرنس آیت، "وَإِنْ أَدْرِي لَعَلَّهُ فِتْنَةٌ لَكُمْ وَمَتَاعٌ إِلَىٰ حِينٍ۔" لہذا ییٚمہِ ساتہٕ أسۍ وٕچھو، مدتِ خلافت یۄس حسن رضی اللہ تعالیٰ عنہ سٕنٛز روٗز، سُہ روٗز 7 رٮ۪تن تہٕ 11 دۄہن، اور امہِ پتہٕ ترٛٲو تِمو یہِ چیٖز، اور اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم ہٕنٛدِس فرمانس پٮ۪ٹھ کٔرٕکھ عمل، "إِنَّ ابْنِي هَٰذَا سَيِّدٌ"، میون یہِ نیٚچوٗ یہِ ہسا چھُ سردار۔ حضرت حسنن کٔر تربیت اَسہِ، "تعلموا العلم"، فرمووُکھ، علم ہیٚچھزیو۔ حلمٕچ کٔرٕکھ تربیت، "إن الحلم زینة والوقار مروءة"، یِم چھِ تٔمۍ سٕنٛدۍ اہم اہم کلام۔ یِتھے پٲٹھۍ چھِ تٔمۍ سٕنٛدۍ خطبہٕ بڑٕ مشہوٗر۔ ییٖتِس کالس ییٚمہِ ساتہٕ تٔمِس اَکہِ دۄہ دود کوٚرُن، مرضِ وفات، اور تاریخ چھِ بیان کران، تٔمِس آو زہر دِنہٕ، تٔمِس آو پنُن بوے سیدنا حسین رضی اللہ تعالیٰ عنہ، دوٚپنس، "ژےٚ کٔمۍ دیُتنَے زہر؟" حضرت حسنن فرمووُس، "ژٕ ہٮ۪ککھا تٔمِس انتقام؟" دوٚپنس، "آ۔" دوٚپنس، "اگر پٔزۍ پٲٹھۍ تٔمی اوس دیُتمُت ییٚمِس پٮ۪ٹھ مےٚ شک چھُ، تیٚلہِ چھُ اللہ تعالیٰ زیادٕ بہتر بدلہٕ ہٮ۪نہٕ وول۔ اگر نہٕ تٔمۍ اوس دیُتمُت، تیٚلہِ کیٛازِ کرہن ژٕ میانہِ بدلہٕ سُہ شخص قتل یُس پگاہ بری الذمہ آسہِ؟" ہر اعتبار اوس حضرت حسن یژھان کانٛہہ فتنہٕ گوٚژھ نہٕ گژھُن، کانٛہہ فساد گوٚژھ نہٕ گژھُن۔ ییٚلہِ مرضِ وفات اوس، دگ ٲس پننِس ٲخری انتہاس تام، اتے آوُس اکھ صاحبہ، اورٕ روایتن منٛز چھُ، اتے آوُس بوے، اور امہِ پتہٕ کٔرنس تسلی، دیُتنس، دوٚپنس، "اے میانہِ بایہِ"، یہِ چھِ تِہنٛز فضیلت، یی ؤنِتھ کرٕ بہٕ انشاءاللہ اختتام۔ "تقدم على أبويك علي وفاطمة۔" دوٚپنس، "عنقریب سمکھکھ ژٕ امہِ مرنہٕ پتہٕ پننِس مٲلِس ماجہِ حضرت علی تہٕ فاطمہ، وجديك النبي صلى الله عليه وسلم وخديجة۔" بیٚیہِ سمکھکھ پننٮ۪ن دۄن بٕڈببن، یعنی بٕڈببس تہٕ دادی رسول اللہ صلی اللہ علیہ وسلمس تہٕ حضرت خدیجہس۔ "وأعمامك حمزة وجعفر۔" بیٚیہِ سپدی وٕنۍ ملاقات مرنہٕ پتہٕ دۄن پیٚترن سۭتۍ، سیدنا حمزہ سۭتۍ تہٕ جعفرس سۭتۍ۔ "وأخوالك"، بیٚیہِ سمکھکھ پننٮ۪ن مامن، "قاسم وطيب وإبراهيم"، قاسم، طیب تہٕ ابراہیم، یعنی رسول اللہ صلی اللہ علیہ وسلم فرزند۔ "وخالاتك"، ماسہٕ آسنے پیارن، "رقية وأم كلثوم وزينب"، اکھ آسی رقیہ، بیٚیہِ اُمہِ کلثوم، بیٚیہِ زینب، یعنی رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز دختر مبارکہ۔ اور "فسري عنه"، روایتس اندر البدایہ والنہایہ کہِ حوالہٕ حضرت حسنن ییٚلہِ یہِ بوٗز کہِ مےٚ کٕمن عظیٖم ہستین سۭتۍ چھُ بُتھِ ملاقات سپدن وول، یکدم گوٚو خۄش۔ اور امہِ پتہٕ کینٛہہ دۄہ گٔژھِتھ یا کینٛہہ وقت گٔژھِتھ درٛاے ییٚمہِ دُنیا سیدنا حسن رضی اللہ تعالیٰ عنہ، عظیٖم کارنامہٕ پتھ کُن ترٲیِتھ، خیر و بلایی ہٕنٛز اکھ عظیٖم کتاب پتھ کُن ترٲیِتھ، انسٲنیت کہِ نفع خٲطرٕ، بلٲیی خٲطرٕ، فٲیدٕ خٲطرٕ اکھ عظیٖم کارنامہٕ پتھ کُن ترٲیِتھ۔ اور تِہنٛدیو کارنامو منٛز یُس علماء گٔنٛزراوان سرِ فہرست، سۄ گٔے قربٲنی دِنۍ، بیعت یۄس تِمن سۭتۍ کرنہٕ ٲس آمٕژ، تمہِ نِش تنازل کرُن۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ سیدنا حسین رضی اللہ تعالیٰ عنہ سُنٛد واقعہ، سُہ روزِ انشاء اللہ تعالیٰ باقٕے کُنہِ ساتہٕ ونو۔ وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على خير خلقه محمد وعلى آله وصحبه أجمعين۔